ہاے ہاے ویسے یارن تڑپٲونس۔ اکھے، ہتا ییٚمۍ نمبرن کیٛاہ پتہٕ تُج خۄشکٮ۪تھ 4 دۄہ ہٮ۪تھ۔ یہِ کران مِس کال، پتہٕ نہٕ یورٕ دِم، پتہٕ نہٕ یورُک تُلنٕے۔ آز ہے تارس فِکرِ۔ ہیلو۔ ہیلو، ہے، تُہۍ چھِوا ظہیٖر؟ تُہۍ کیٛاہ چھِو فونن پٮ۪ٹھ فون کران؟ تُہۍ چھِو نا سمجھان؟ برٛونٛٹھِم انسان زن اوس مجبوٗری منٛز۔ ژےٚ وٲتی اوترٕ پٮ۪ٹھ فون کران، بہٕ زن آسہٕ دپان خانٛدرٕ وول۔ چلو، جہل مہ کٔرِو تُہۍ، بہٕ کرہو نہٕ بار دُبار فون۔ اچھا، تُلِو۔ اتو یہ لڑکی۔ نہ، نہ حظ، نہ حظ، گۄڈٕ ٲسِو بوزان، گۄڈٕ ٲسِو بوزان۔ مےٚ دوٚپ، یہِ ما چھُ کانٛہہ کران مےٚ مذاق۔ بے ادبی معاف، مےٚ کوٚر جہل، بے ادبی معاف۔ چلو، کینٛہہ چھُنہٕ پرواے بایا۔ اے باے، باے مہٕ وَن، باے مہٕ وَن، بہٕ کپٲرۍ ژےٚ بوے؟ اگر ژےٚ پنٕنۍ بٲے، مےٚ کِتھ کٔنۍ ووٚنُتھ ژےٚ بایہِ؟ بہٕ یِمہٕ وٕنۍ اوٗرۍ، بہٕ ترٛاوَے پھل اَتی۔ مگر اکھ کتھ وَنو بایا، تۄہہِ کۭتیاہ بَدٕ صِفت؟ ہے بایا مَے وَن، ژٕ کیٛاہ چھَکھ دِوان بمبرِ گنَس؟ مےٚ روزِ نہٕ آب تاب کِہیٖنۍ، بہٕ ترٛاوَتھ نہٕ کینٛہہ۔ اچھا تُلِو سوری، بہٕ وَنو نہٕ بایا کینٛہہ، ٹھیٖک چھا؟ وٕچھ، گوٚو جان۔ پرٲے مردس گژھِ نہٕ، غٲر مردس گژھِ نہٕ وَنُن بوے۔ شوٗبیا؟ یہِ چھُنہٕ شوٗبان کینٛہہ۔ ؤنۍ تو تُہۍ مےٚ وۄنۍ، تُلۍ تو وۄنۍ ٹاپِک اَتہِ پٮ۪ٹھ، تُہۍ کیٛاہ ناو؟ اَدٕ حظ تھاو وۄنۍ، ژےٚ لوگُتھ زیادَے رِشتہٕ کَرُن، مہ پرٛژھ ناو واو۔ اَسہِ کیٛاہ، بہٕ کیٛازِ وَنَے ناو؟ نام میں کیا رکھا ہے؟ گام خام ہونا چاہیے۔ تُہۍ چھو پَے، ایٚکچُؤلی چھُس بہٕ، مطلب، پیشہٕ کِنۍ چھُس بہٕ اکھ شٲعر، بیٚیہِ چھُس بہٕ میوٗزِک ویوٗزِک حظ کران۔ بہٕ چھُس پیشہٕ کِنۍ واریاہ بوٚڑ بار اکھ سیلِبرٹی۔ او ریئلی؟ تُہۍ چھِوا سیلِبرٹی؟ اچھا تُلِو بِہِو، مےٚ چھِ کٲم، یورٕ ٲسۍ نہٕ فون کران۔ سیلِبرٹی ٲسِتھ تہِ یی ہتے گۄڈٕ۔ نہ حظ، فون کوٚروا تۄہہِ ژَٹنہٕ موٗجوٗب؟ دَپان دُنیاہَس منٛز گژھِ رِشتہٕ کَرُن قٲیِم، قٲیِم۔ آ بھائی، لۄکُٹ موہنیوٗ آسہِ ہا، بہٕ ژَٹہٕ ہا فون۔ بہٕ دَپہٕ ہا تُل بیٚہہ، مگر بہٕ چھُس اَکھ بوٚڑ موہنیوٗ۔ اچھا ٹھیٖک، اچھا وۄنۍ ؤنِو تُہۍ مےٚ سیوٚدُے، وۄنۍ تۄہہِ کٕم چھِو؟ ژےٚ پرٛزنوتھ حظ نا بہٕ؟ نہ۔ بہٕ گوٚوُس عبدالغنی مُفتی سید۔ مےٚ باسان تُہۍ چھِو وَنان خٲلی ٹَر۔ وۄنۍ ؤنِو سیوٚدُے تۄہہِ کٕم چھِو؟ گۄڈٕ ؤنِو تُہی، تُہۍ کٕم؟ مےٚ ناو نیلوفر اور بہٕ چھَس فرٛام بارہمولہ پٮ۪ٹھ۔ اور اَسہِ چھِ ژور بٲژ گَرِ، بٲے چھِم ترٛےٚ، بیٚیہِ چھِ أسۍ بیٚنہِ بہٕ۔ آ، ماشاء اللہ، اَصٕل فیملی چھِ، ژور بٲژ گَرَس منٛز، ژور پانٛژھ، یہِ گوٚو بہتر، بہتر۔ اچھا، پَرنَس مُتعلِق، پَرُن وَرُن ووٚنوُ تۄہہِ، پَران کٔژمہِ چھِو؟ اَہَن حظ، مےٚ چھُ کوٚرمُت ایم کام، تۄہہِ؟ آ، تۄہہِ کَریوٕ ایم کام، مےٚ کَریو تَمہِ کام۔ تہٕ بہٕ نَے درٛایَس ٲٹھمہِ پاسٕے۔ ہیلو۔ دوٚپ مےٚ، مےٚ کَرے ڈی کام۔ ڈی کام مطلب؟ ڈی کام مطلب دٔسِل کٲم۔ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ دٔسِل کٲم؟ ژےٚ أتھۍ سۭتۍ ژَٹٮ۪کھ۔ ہیلو۔ اچھا تُلِو، مےٚ چھِ صلاح آوُر نا، پَتہٕ کَرو کَتھ تیٚلہِ۔ او، اَکھ مِنٹ، اَکھ مِنٹ۔ فون مہٕ ژٔٹِو، تُہٕنٛز کَتھ لٔج مےٚ ویسے واریاہ خۄش۔ تُہۍ چھِو حسیٖن دِلرُبا، تُہٕنٛز آواز چھِ کویل کی کاوا۔ تُہۍ چھِو کاوا، کویل کی آواز چھَو تُہۍ۔ مہربٲنی کٔرِتھ، مےٚ آیہِ تُہٕنٛز آواز چھِ مےٚ سیوٚدُے دِل چیران، فون مہ ژٔٹۍتو۔ مگر اکھ کتھ ونہٕ، مےٚ ما لٔج تُہنٛز آواز پسنٛد، اس لیے ژٔٹِو تُہۍ فون، مےٚ آسہِ کران بوائے فرینڈ فون وُنۍ۔ او، جسٹ شٹ اپ۔ مےٚ کٔر نہٕ وُنِس تام ژےٚ سۭتۍ تتھ لہجس منٛز کتھ کینٛہہ، مطلب یُس بہٕ چھُس نا، I am very poor، بہٕ چھُس أمیٖر شخص۔ بہٕ اگر کتھ کرٕ نا ژےٚ سۭتۍ تتھ لہجس منٛز، یو آر فلیٹ، مطلب تتہِ پٮ۪ٹھ چھنہٕ پتہٕ کتھٕے۔ اچھا ژھٕنِو بلاے، اچھا یہِ ؤنۍ تو مےٚ، تُہۍ کیٛاہ چھِو پانہٕ کران، پاپہٕ کیٛاہ چھِو کران تُہۍ؟ تۄہہِ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ، پاپہٕ ہاے آسان برونٛٹھ برونٛٹھ گُرٮ۪ن پہلگام، بہٕ چھُس آسان پَتہٕ پَتہٕ زیٖر دِوان۔ تہٕ بہٕ چھُس پانہٕ، بہٕ اوسُس گۄڈٕنٮ۪تھ اوس مےٚ مطلب پَنُن ڈرٛیٖم اوس مےٚ بہٕ کَرٕ میکینِکَل اِنجیٖنٔرِنٛگ۔ پَتہٕ دوٚپ پاپَن، نہ، ژٕ چھُکھ ٹھیٖک، ژٕ چھُکھ ٹھیٖک مرکبانٕے۔ پَتہٕ چھُس بہٕ گُرۍ رَچھان۔ پَتہٕ دوٚپ پاپَن، دوٚپُن، نہ، ژٕ گژھ کَمپٔنی کُنہِ اَصٕل پَہَم۔ وۄنۍ چھُس بہٕ یِم ٹاوَر واوَر ترٛاوان۔ اچھا ٹھیٖک، اَدٕ کینٛہہ چھُنہٕ پَرواے، پَنٕنۍ خواب گژھن کَرٕنۍ۔ نیٖرا، آ، نیٖرا۔ اَکھ سیکنڈ تھٲیزِ، بہٕ کَرو وٕنۍ تہِ فون، ہا؟ نہ، ییٚمہِ حساب تُہنٛدِ گٔے کرٛٮ۪کھ، تَمہِ حساب چھِو تُہۍ تہِ مرکبانٕے مےٚ باسان۔ وٕچھا نیلوفر ما آیہِ؟ ہیلو نیٖلوٗ، نیٖلم۔ مگر اَکھ کَتھ وَنو، یُس تُہۍ نیٖلم ووٚنوُ نا، یہِ ؤنۍ تو بیٚیہِ اَکہِ لَٹہِ۔ مےٚ تھوٚو یِہوٚے تُہنٛدِس نمبرَس ویسے ناو تہِ، نیٖلم۔ مگر اَکھ کَتھ وَنو، یُس تُہۍ نیٖلوٗ نیٖلم چھِ نا مےٚ وَنان، مےٚ کوٗتاہ خۄش لوٚگ یہِ۔ اچھا، یہِ ؤنۍ تو مےٚ، رِلیشَن وِلیشَن چھَوا کٲنٛسہِ سۭتۍ تۄہہِ؟ ہو، نیور ایور۔ اَسہِ چھُنہٕ گَرِ سُہ ماحولٕے۔ مطلب، اَسہِ یُس فادر چھُنہ، تٔمۍ تہِ چھِ کٔرمٕژ گَرِکٮ۪ن ہٕنٛدۍ، کیٛاہ وَنان چھِ، تٔمۍ چھِ أنۍمٕژ تُلِتھ۔ تٔمۍ تہِ چھِ کٔرمٕژ گَرِکٮ۪ن ہٕنٛزٕے چویسہِ پٮ۪ٹھ۔ اَسہِ چھِ گَرِ، اَسہِ چھُ اَکھ سٹینڈٲرڈ نا، مطلب، أسۍ چھِ گَرِ کَران خانٛدر، ییٚلہِ أسۍ مٲلِس ماجہِ ہٕنٛز چویِس آسہِ، پانہٕ آسہِ۔ مےٚ چھُنہٕ لَوَس کُن وُنِس تامَتھ، کیٛازِ love is a bloody shit۔ مےٚ چھُنہٕ وُنِس تام باسیومُتُے لَو کانٛہہ چیٖز۔ او اچھا، ویسے مجھے بھی ریلیشن نہیں ہے کسی سے، میں نے آپ کو جھوٹ بولا تھا نا ابھی، مجھے بوائے فرینڈ ہے، مجھے پتہ ہی نہیں یہ بوائے فرینڈ شوائے فرینڈ کیا ہوتا ہے۔ او، واریاہ اَصٕل۔ أزکِس زمانَس منٛز یُس رِلیشن تھایہِ نہٕ کینٛہہ، سۄ کوٗر چھِ۔ مےٚ ژوٚٹ فونٕے، کِنہٕ یہِ چھُنہٕ مےٚ، مےٚ آسہِ کَنہٕ سۭتۍ ژھیوٚنمُت، مےٚ آسہِ کَنہٕ سۭتۍ۔ ویٹِنٛگ، ویٹِنٛگ، أمِس آسہِ یہِ ماستٕر بیٚنہِ کَران، نہ کَران چھِ، یہِ آسہِ أمِس کَزٕن۔ کَزٕن، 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 یہِ گٔے کَزٕن، ییٚمِس سۭتۍ یہِ گنٹہٕ ہیوٚر ہیوٚر کَتھ گژھِ، یہِ گٔے کَزٕن۔ بیٚیہِ یۄس رٲژ سٕنٛزِ 1 بجہِ 2 بجہِ کَرِ کورِ فون، سۄ گٔے کَزٕن۔ نہ، وۄنۍ ہے مےٚ ییٖتِس کالَس لَو کوٚر، یہِ گٔے کَزٕن۔ آ، یہِ ٲس ماستٕر بیٚنہِ کران فون۔ وٕچھتا، کوتاہ علم چھُ مےٚ خۄدایَن دیُتمُت، دوٗری پرٛزنٲو مےٚ آسہِ أمِس کَزٕن۔ نہ، مےٚ چھِنہ پَے، مےٚ چھِ پَے۔ اہن، نہ حظ، آسہِ ہا، آسہِ ہا۔ بہٕ چھُس نہٕ، اَکھ چیٖز چھُ مےٚ، I am not شکی پکی۔ بہٕ چھُس نہٕ شیکھ ویکھ کران۔ مےٚ چھِ پَے، مجبوٗر چھُ اِنسان، مے زَن کَرِ وٕنۍ کانٛہہ فون۔ خانٛدرُک کیٛاہ چھُو تُہۍ؟ خانٛدر کر تامَتھ کٔرِو تُہۍ؟ مطلب، یَتھ ؤریَس منٛز، نیکسٹ ؤری یا؟ نہ، خانٛدرُک تُلہٕ نہٕ وۄنۍ کانٛہہ سٹیپ بہٕ، کیٛازِ بہٕ چھَس وٕنہِ پَرنہٕ، مےٚ چھِنہٕ وٕنہِ اَتھ کُن تھوڑا بہت سُہ من چھُنہٕ مےٚ لَگان اَتھ خانٛدرَس وانٛدرَس کُن، کیٛازِ پَتہٕ چھِنہٕ یِوان پَرنہٕ وَرنہٕ تہِ کِہیٖنۍ۔ او بلڈی شِٹ۔ بہٕ چھُس پانہٕ، مےٚ آو نہٕ پَتہٕ PhD پٮ۪ٹھ ٹایمٕے، مطلب، بہٕ اوسُس دَپان بہٕ کَرٕ پَتہٕ 12th پاس، مےٚ روٗز پَتہٕ سۄ کِتاب اَکھ یِتھَے کٔنۍ۔ مگر اَکھ چیٖز ہیٚکِو تُہۍ کٔرِتھ، اگر تُہۍ خانٛدر کٔرِو نا، مِثال مےٚ ہِوِس نفرَس سۭتۍ، یۄس اَسہِ مما چھِ گَرِ، سۄ ہیٚکوٕ تۄہہِ آرام سان، مطلب، کلاسز دِتھ، سۄ ہیٚکوٕ تۄہہِ آرام سان پَرنٲوِتھ۔ پَرنٲوِتھ نہٕ کینٛہہ، گُہہ ہیٚکوٕ کَڑنٲوِتھ گانہٕ منٛز۔ یا ابوٗ، ابوٗ چھُ میتھمیٹِکٕس تَمہِ دۄہ جنریٹر کیٛاہ لوٚگمُت نار۔ اوٚبجِیا، تہٕ مرکبہ نا، مےٚ نَے ژےٚ مُتعلِق تَگان ٹارٕ تہِ وَنُن۔ اوٚبجی ہیٚکِو تُہۍ آرام سان، میتھ چھُ تٔمِس ییٚتِس پٮ۪ٹھ۔ Math, Sanskrit, physics, chemistry. بہٕ چھَس دَپان، تُہۍ کیٛازِ گٔیوٕ ییٖتۍ اِموشنل؟ مہ ہیٚیِو وَدُن، یہِ چھِ گژھان پَکان۔ نہ حظ، کیٛاہ وَنان، یہِ چھےٚ پٮ۪وان پنٛنِس مٲلۍ سٕنٛز سختی یاد۔ یوٗت کٔرِتھ کرٛٲوِتھ لوٚگ سُہ پَتہٕ لاسٹَس لۄکُٹ مُلٲزِم۔ مےٚ اوس نہٕ، مطلب، بہٕ اوسُس دَپان مٲلۍ سٕنٛز سختی۔ دَپان سُہ چھُ اوسمُت یِتھ کٔنۍ سُہ ساینس دان اوس نا سڑکہِ پٮ۪ٹھ لمپس تل پران۔ میون مول چھُ اوسمُت، تہٕ موم چھُنہ آسان تِم ؤٹلہٕ شامن آسان، یِمن سۄ لایٹ پٔتۍ کِنۍ پھوٚت آسان دَزان۔ سُہ چھُ اوسمُت شامن اَنان باٹہِ منٛز تہٕ پَتہٕ اوسمُت گرِ آسان پران تِمنٕے۔ اچھا، اچھا، ٹھیٖک۔ یہِ سُہ جِگنوٗ گاش چھُ تٔمۍ پوٚرمُت نا؟ تیٚلہِ چھُ سُہ واریاہ محنتی۔ ہے، وٕنہِ کیٛاہ بوٗزُتھ ژےٚ؟ سُہ چھُ اوسمُت ژٕنہِ سۭتۍ کٲم نِوان لیٖکھِتھ کاپی پٮ۪ٹھ۔ میٲنۍ مٲلۍ چھِ تیٖژاہ سختی وٕچھمٕژ، تیٖژاہ سختی۔ ییٚلہِ تٔمِس گُر چھُ اوسمُت پھیرٕ ہٮ۪تھ ژَلان، سُہ چھُ اوسمُت گامَس آسان یَزار وَرٲیی دَوان، "ہُر، ہتے وۄتھٕے دَلہِ۔" دوٚپ مےٚ تٔمِس سختی۔ البرٹ آینسٹاین ٲسۍ تٔمِس پَتہٕ ییٚتہِ وَنان۔ وۄنۍ پیٚیہِ البرٹ آینسٹاینَس پیٚیہِ پٮ۪ٹھٕ، کیٛاہ چھِ وَنان، ژوٗنٛٹھ۔ میٲنِس مٲلِس ہیٚتیو اَکہِ دۄہ زنٛگہِ پٮ۪ٹھ کھَر۔ یہِ چھُ وَنان تَنہٕ پٮ۪ٹھ ٹیوٚنٛڈُے دیُن۔ آ، پَتہٕ بَنایے ہُمۍ بَنایے، سۄ دِژاے نہٕ تٔمۍ کینٛہہ تام سۄ A plus B کا ہول سکویر۔ میٲنۍ مٲلۍ دِژاے پَتہٕ گُہۍ بٲٹۍ۔ اچھا، ژھٕن ژٕ بَلاے، ژےٚ نَے ووٚنتھٕے پننہِ فیملی مُتعلِق، مطلب، فادر کیٛاہ چھُو تُہۍ کَران، مَدر کیٛاہ چھو کَران، پانہٕ کیٛاہ چھُو کَران؟ کیٛاہ وَنَے لَگہِ، مےٚ چھِ مول صُبحَس وۄتھان بانٛگہِ ژانٛگہِ اَژان، سُہ چھُنہ یہِ ماسٹر، موج چھَم ہاوُس کیٖپَر، پانہٕ چھَس پَران، برادر چھِم، تِم چھِ أنۍمٕتۍ مۄنٛگہٕ دَے زٕ، کیٛازِ پَتہٕ زاوٕے نہٕ مٔمِیَس کانٛہہ بوے نہٕ کِہیٖنۍ۔ ہتا، ہاوُس کیٖپر ناے ناے، سۄ کیٛاہ دٲنی چھا؟ اچھا، اچھا، چھوڑو اس بات کو، وۄنۍ ؤنِو تُہۍ، تُہۍ کیٛاہ چھِو وَنان ڈایریکٹ؟ بہٕ وَنو، وٕچھِو، مےٚ چھُنہٕ باقیَن ہٕنٛدۍ پٲٹھۍ عادت کینٛہہ، بہٕ چھُس نہٕ ٹایم ویسٹ کران، اس لیے ؤنِو تُہۍ وۄنۍ ڈایریکٹ کیٛاہ چھِو تُہۍ وَنان۔ اگر تۄہہِ رِلیشن چھو تھاوٕنۍ، چٹ منٛگنی پٹ بیاہ کرو، کٲلۍ کٮ۪تھ گوٚو خانٛدر، یہِ واتان آسہِ تی کرو۔ ؤنِو، اگر تۄہہِ باسان چھُو بہتر، تیٚلہِ گوٚو تی۔ مطلب، مجھے یقین نہیں ہو رہا، آپ نے یہ کیسے بولا، آپ نے یہ شبد کیسے نکالے؟ ریلیشن میں نہیں رکھ سکتی ہوں نا، میں نے آپ کو پہلے ہی بولا نا۔ ہاں، فرینڈشپ ؤنِو تُہۍ، فرینڈشپ ہٮ۪کہٕ بہٕ تھٲیِتھ۔ او دیکھو، مےٚ کوٚروٕ نہٕ تۄہہِ فورس کینٛہہ رِلیشن۔ گُریا ژٔلی، گُریا۔ او۔ گُریا ژٔلی۔ ہیلو۔ ہاں، اَتہِ کیٛاہ یہِ ٹاسراے ہِش؟ کِہیٖنۍ نہٕ، ژےٚ چھیا پَے؟ آ۔ ایکچُلی گٔے کٲم، کالہٕ اوس لالَن کوٚرمُت نا جہازٕ آرڈر۔ وۄنۍ اوس اَسہِ پٮ۪ٹھٕ، اَسہِ چھُ تھوٚومُت پٮ۪ٹھٕ کَنۍ، اَسہِ چھُ لینٛڈ وینٛڈ کَران چھَتَس پٮ۪ٹھٕے۔ وۄنۍ اوس کالہٕ ووٚتھمُت جہازٕ، وۄنۍ چھُ أسۍ مکان ژھانٛڈان، سُہ کَتٮ۪ن اوس۔ گوٚو جہازَس تَل لالہٕ مکان ہٮ۪تھ۔ دوٚپ مےٚ، رِلیشنہِ منٛز کیٛاہ باسیو تۄہہِ؟ تۄہہِ باسیو مےٚ پٮ۪ٹھ چھُو نہٕ تۄہہِ یقیٖن کینٛہہ؟ You are not trust. نہ، تی چھَس بہٕ تہِ وَنان، رِلیشن ہٮ۪کو نہٕ حالت تھٲیتھٕے، کیٛازِ مےٚ چھِ اَمہِ برونٛٹھ گٔمٕتۍ، مےٚ اوس أکِس جانمَرگَس سۭتۍ رِلیشن 4 ؤرِیَن، تٔمۍ ترٛٲوٕس پَتہٕ 4 وُہٕرۍ، بہٕ گژھٕ وۄنۍ اِموشنل، اس لیے ہٮ۪کہٕ نہٕ بہٕ رِلیشن حالت تھٲیِتھ کینٛہہ۔ گۄڈٕ کَرو أسۍ ژٕ بہٕ کَتھ، ییٚلہِ أسۍ اَکھ أکِس جانو تہٕ پَتہٕ تھاوو أسۍ رِلیشن۔ وٕچھِو، تُہۍ مہ گٔنٛڈِو مےٚ سارنٕے سۭتۍ کینٛہہ، بہٕ چھُس نہٕ سارنٕے لٔڑکَن ہیوٗ کینٛہہ، مطلب، مےٚ چھُ دِل پھٕٹراوُن کٲنٛسہِ ہُنٛد گژھان مُشکِل۔ تُہۍ کٔرِو یَتھ گامَس منٛز کُنہِ تہِ جایہِ معلوٗم میون ناو۔ ہر کانٛہہ وَنہِ تۄہہِ یہِ، مطلب، سٲنِس کھٔسِل باغَس کَرنووُن نار دیٛانوُن گُرٮ۪ن۔ ہر کانٛہہ وَنہِ تۄہہِ میون رُتُے، کیٛازِ؟ مےٚ چھِ ییٚتہِ زارٕ پار کَران، اَسہِ چھِ ہمساے یِوان کورِ ہٮ۪تھ گَرٕ کہِ ییٚمِس کٔرِو تُہۍ رِشتہٕ سانہِ، مگر میون فادر چھُنہٕ گژھان، مطلب، سُہ چھُنہٕ مانان کہِ سُہ چھُنہٕ نرمن ساز، سُہ چھُ دَپان، نہ، مےٚ چھُ نیٚچوٗ یوٗتاہ پَرنومُت، مےٚ چھُ نیٚچوٗ یوٗتاہ لیکھنومُت، بہٕ کَتہِ ہٮ۪کَن یہِ کۄلہِ ژھٕنِتھ؟ یہِ گوٚو سیوٚد کۄلہِ ژھٕنُن اولاد۔ مطلب، سُہ چھُ دَپان۔ دَپان چھُے ٹوٹھٕ بہٕ تَرٕ ہا یوٗرۍ، یِم ژَلہِ گُرۍ۔ ہتو بوز۔ کر۔ کیٛاہ گوٚوُے؟ ہیلو۔ ہیلو۔ ہیلو۔